السلام علیکم۔ بہٕ ہاوو تۄہہِ جَنٹٕس پھٮ۪رَن کِتھ کٔنۍ چھُ آسان کَپٹاوُن۔ یہِ چھُ سون پھٮ۪رَن۔ اَتھ پھٮ۪رنَس چھِ لینٛگٕتھ اَسہِ 43 چھِ اَسہِ اَتھ لینٛگٕتھ۔ ٹٔرنہٕ خٲطرٕ تھایہِ مےٚ اَتھ 3 اِنچ۔ اَمہِ پَتہٕ چھِ اَسہِ یَتھ یُس یور چھُ، ییٚمہِ سایڈٕ چھِ اَسہِ اَتھ کَٹ نیُن کٔرِتھ۔ کَٹ نیُن ییٚمہِ سایڈٕ کٔرِتھ۔ یہِ چھِ یَتھ راتھ، یُس اَتھ بٔنِم سایڈ چھِ، سُہ چھِ باقیَس یَتھ لَگان، یہِ تھاوو اَکہِ سایڈٕ أسۍ۔ یِم چھِ سٲنۍ، یُس یہِ راتھ چھُنہ اَسہِ یَتھ، یَتھ چھُ اَکھ سایڈ ماوُل نیُن کَٹ کٔرِتھ۔ یِم چھِ پینل زٕ اَسہِ یَتھ۔ یُس یہِ جَنٹٕس پھٮ۪رَن چھُ آسان، اَتھ چھُ آسان گۄڈٕنیتھ آسان وٕچھُن آرم نیریا اَسہِ اَتھ برابر نوٚر، یعنی کہِ یَتھ نوٚر أسۍ وَنان چھِ۔ یَتھ چھِ أسۍ یِتھ کٔنۍ رَٹُن۔ ہمیشہِ چھِ أسۍ تُلان، 16 چھِ أسۍ ترٛاوان، اَصلی ہمیشہِ چھِ أسۍ 16 ترٛاوان یَتھ کَٹِنٛگ ہِنٛدِ خٲطرٕ پینل۔ یِم چھِ اَسہِ، یہِ چھِ أسۍ 16 ترٛاوان۔ مگر ییٚلہِ أسۍ جَنٹٕس کَٹِنٛگ چھِ لاگان کَرٕنۍ، اَتھ چھِ آسان گۄڈٕ وٕچھُن آرم نیریا۔ اَتھ چھِ یِتھ کٔنۍ أسۍ کَرُن یہِ میجر۔ اَمیُک میجرمنٹ چھِ اَسہِ یِتھ کٔنۍ نیُن۔ مےٚ چھِ یَتھ، 34 چھُ مےٚ یَتھ آرم لینٛگٕتھ۔ 34۔ یہِ کیٛاہ چھُنا یَتھ 34 چھُ مےٚ یَتھ آرم لینٛگٕتھ جَنٹٕزَس۔ کیٛازِ یَتھ یُس ییٚکیٛاہ یورٕ آو اَسہِ یہِ 16 آنٛچ، یہِ راتھ ہٮ۪کہٕ بہٕ یَتھ کَم کٔرِتھ۔ جَنٹٕس چھِ آسان، جَنٹٕس اگر نہٕ نیرِ یورٕ، مطلب اَتھ اگر نہٕ جَنٹٕس نیرِ یورٕ آرم لینٛگٕتھ، تیٚلہِ چھِ آسان ہمیشہِ کَرُن راتھ اَتھ کَم۔ بہٕ ہٮ۪کہٕ 15 تہِ تھٲیِتھ اَتھ راتھ۔ یعنی کہِ یُس یہِ پینل چھُنا، یِم ہٮ۪کو أسۍ 15 تہِ تھٲیِتھ۔ 15 باے ہاف تھوٚو مےٚ یَتھ پینل، یعنی کہِ یَتھ یہِ وَنان چھِ أسۍ راتھ۔ وۄنۍ چھِ اَسہِ 8 آنٛچ ترٛٲیِتھ برابر وٕچھُن چھا یہِ کیٛاہ سون برابر یَتھ 43 چھِ، 34 چھِ سٲنۍ آرم لینٛگٕتھ، ٹھیٖک چھا؟ یہِ ہن آیو تۄہہِ سمجھ؟ وۄنۍ ہاوو بہٕ تۄہہِ یَتھ کیٛاہ چھُ ییٚمہِ پَتہٕ کَرُن۔ وۄنۍ چھِ اَسہِ راتھ نِنۍ یَتھ کَٹ کٔرِتھ۔ ییٚمہِ منٛز أسۍ یہِ راتھ کَٹ چھِنا کَران، تَمے منٛز چھِ أسۍ ہٮ۪کان آرم نیٖرِتھ۔ یہِ سَمجھوو مےٚ تۄہہِ، لیڈیٖز کِتھ کٔنۍ چھِ آسان، لیڈیٖز چھِ ہمیشہِ نیران۔ یُس یہِ جَنٹٕس چھِ آسان، تٔمِس چھِ آسان جَنٹٕس أسۍ راتھ کَرُن تھوڑا کَم۔ پینل کٔڑۍ مےٚ یَتھ، 15 باے ہاف تھوٚو مےٚ یَتھ، 15 باے ہاف تھوٚو مےٚ یَتھ پینل، یعنی کہِ راتھ یَتھ وَنان چھِ أسۍ۔ یَتھ چھِ کَٹِنٛگ یِنۍ کٔرِتھ۔ سایڈٕ چھِ یہِ کَپُر بَچان یَتھ راتھ دۄن وِزِ ییٚلہِ أسۍ کَٹِنٛگ چھِ أسۍ نِوان کٔرِتھ، تٔتھۍ سایڈَس گژھِ ہمیشہِ کَڑٕنۍ یَتھ آرم۔ نِنۍ کٔرِتھ۔ یِم گٔے یَتھ پینل زٕ، یعنی کہِ راتھ۔ یُس یَتھ ییٚکیٛاہ یہِ کَپُر، یُس یہِ کَپُر یَتھ بَچو، یَتھ چھِ اَسہِ کَڑٕنۍ آرم۔ یہِ ہاوو بہٕ تۄہہِ کِتھ کٔنۍ چھِ یَتھ آرم نِنۍ کٔڑِتھ۔ یہِ چھِ جَنٹٕس پھٮ۪رَن۔ یہِ چھِ اَسہِ آرم لینٛگٕتھ، 8 آنٛچ چھِ اَسہِ ترٛاونہِ یَتھ نٮ۪بَر کُن آرمَس، ٹھیٖک چھا؟ یِم گٔے اَتھ 8 آنٛچ چھِ اَسہِ ترٛاونہِ نٮ۪بَر۔ تیار چھُ اَسہِ یہِ تھاوُن، 34 چھُ اَسہِ یہِ تیار۔ یَتَتھ چھُ اَسہِ رَٹُن، جَنٹٕس چھِ أسۍ یَتَتھ رَٹان 9.5۔ یَتَتھ چھُ اَسہِ 9.5، یَتَتھ چھِ أسۍ جَنٹٕس رَٹان 8.5۔ ہُتَتھ ترٛوو مےٚ یہِ 9.5، یَتَتھ ترٛوو مےٚ یَتھ گوٚبُر 8.5۔ وۄنۍ چھِ اَسہِ یہِ آرم نِنۍ کَپٹٲیِتھ ژۄنوَے پیٖس۔ چھِ یَتھ مارٕک۔ یِم گٔے آرم سٲنۍ زٕ۔ یُس اَتہِ اَتھ آرمَس اَکھ سایڈ بَچو اَتہِ، یَتھ ہٮ۪کَن سٲنۍ یُس کٔلی پیٖسَن منٛز باگ تہٕ بیٚیہِ آرم پیٖسَس منٛز باگ چھِ آسان سون پیٖس لَگٲیِتھ، سُکیر ٹایپَس پٮ۪ٹھ چھِ آسان سُہ پیٖس، یعنی کہِ یَتھ أسۍ کَسوٕٹ وَنان چھِ کٲشِر پٲٹھۍ۔ تِم چھِ اَسہِ کَڑٕنۍ یَتھ سَتھ۔ یہِ گژھِ ہر سایڈ آسُن 7۔ یِم اَسہِ یِم پیٖسٕز زٕ کٔڑۍ اَسہِ یَتھ کلیات تہٕ بیٚیہِ آرم منٛز باگ چھِ آسان یہِ پیٖسٕز، یعنی کہِ یَتھ أسۍ کٲشِر پٲٹھۍ کَسوٕٹ چھِ وَنان۔ یِم گٔے پیٖس زٕ، یہِ تہِ گژھِ روزُن ہر سایڈ 7 7 تیار۔ یُس یہِ ایٚکسٹرا کپُر اَسہِ ییٚمہِ سایڈٕ یَتھ مےٚ اوٚتامَتھ ہوومو مےٚ تۄہہِ، ییٚمہِ وِزِ مےٚ کٹ کوٚر پھیرنَس اَکھ سایڈ، یُس وۄنۍ یہِ سایڈ چھِ اَسہِ کپُر چھُ اَسہِ بچومُت، أتھۍ چھِ اَسہِ کڑٕنۍ کلیا پیٖسٕز ژور، یعنی کہِ یَتھ أسۍ ہٲنز پچہِ وَنان چھِ کٲشِر پٲٹھۍ۔ ہُتھ کٔنۍ چھِ أسۍ اَصلی یَتھ وَنان کلیا پیٖسٕز چار۔ سۄ گۄڈٕنٮ۪تھ چھِ اَسہِ تُلٕنۍ لینٛگٕتھ۔ لینٛگٕتھ چھِ اَسہِ اوٚتامَتھ تھٲومٕژ لینٛگٕتھ۔ گۄڈٕ چھِ اَسہِ یَتھ، یُس یہِ ماوُل سایڈ چھِ اَسہِ، یہِ چھِ اَسہِ رَٹُن پانَس سایڈ۔ اَتھ چھِ اَسہِ گۄڈٕنٮ۪تھ وٕچھِنۍ اَسہِ لینٛگٕتھ۔ 8 آنٛچہِ چھِ اَسہِ نٮ۪بَر ترٛاونہِ۔ یِم 8 آنٛچہِ چھِ اَسہِ اَمہِ موٗجوٗب پٮ۪وان ترٛاونہِ، یِم چھِ اَسہِ نَرٮ۪ن ہٕنٛدۍ موٗجوٗب یِم 8 آنٛچہِ ترٛاونہِ۔ اوٚتامَتھ اوس اَسہِ پھٮ۪رن تیار، 44 اوس اَسہِ اوٚتامَتھ پھٮ۪رن، یہِ پینَلز ٲسۍ اَسہِ تیار تھٲومٕتۍ 44۔ 3 اِنچ چھِ اَتھ مےٚ تھایمَژٕ ایٚکسٹرا۔ یُس یَتھ یہِ سایڈ بچووُ کپُر یَتھ، اَکھ ٲنٛٹ چھِ آسان ہمیشہِ ایٚکسٹرا ترٛاوٕنۍ یِمَن منٛز، کلیا پیٖسٕز ژۄن منٛز۔ یُس یَتھ یہِ ایٚکسٹرا بچوو اَسہِ، یہِ چھِ اَسہِ نیُن کٹِنٛگ کٔرِتھ، یُس اَسہِ یہِ کپرَن یَتھ بچوو۔ اوس، یہِ تھوو اَسہِ سایڈَس۔ وۄنۍ چھِ اَسہِ اَتھ اَمہِ پَتہٕ یُس یَتھ یہِ اَکھ سایڈ ماوُل چھِ، یہِ ماوُل تہِ چھُ اَتھ نیُن اَکھ سایڈ کٹ کٔرِتھ۔ وۄنۍ چھُ اَسہِ یَتھ بارڈر وٕچھُن اَسہِ کوٗتاہ چھُ تیار تھاوُن۔ سون بارڈر چھُ یَتھ تھاوُن 41 چھِ اَسہِ بارڈر تیار۔ یِم گٔے اَتھ 30 آنٛچہِ چھِ اَسہِ ترٛاوٕنۍ اَتھ اُکُن، 41 چھِ اَسہِ تھاوُن یہِ تیار جَنٹٕس پھٮ۪رَن۔ اَمہِ پَتہٕ چھِ اَتھ بیٚیہِ رَٹٕنۍ یِم 41۔ یہِ کیٛاہ چھِ اَسہِ یَتَتھ؟ 41۔ مےٚ تۄہہِ فرٛنٛٹ پوشن تہٕ بیک پوشن کِتھ پٲٹھۍ چھِ آسان پھٮ۪رنَس کَڑُن۔ یَتھ یہِ کَپُر ہَن بَچے، یَتھ چھِ اَسہِ نِنۍ کَٹِنٛگ کٔرِتھ۔ یُس اَسہِ یَتھ یہِ کَپُر کَٹ نیوٗ کٔرِتھ، یَتھ منٛز چھِ پَتہٕ باقٕے مٹیٖریل نیران، پاکٮ۪ٹٕس ہٮ۪کَن یَتھ نیٖرِتھ۔ مطلب، اَتھ چھِ اَسہِ چین لَگاوٕنۍ، چین خٲطرٕ تہِ ہٮ۪کَن اَتھ پیٖسٕز یَتھ چھَلہِ منٛز نیٖرِتھ۔ یُس وۄنۍ اَسہِ یہِ ہَن چھِ، یَتھ چھِ اَسہِ نِنۍ کلیا چار پیٖسٕز کٔرِتھ، یعنی کہِ یَتھ مےٚ ووٚنمو تۄہہِ اوٚتامَتھ ہٲنز پَچہِ ژور یَتھ وَنان چھِ أسۍ۔ یَتَتھ چھِ اَسہِ، یُس مےٚ یَتھ یِتھ کٔنۍ روٚٹ، یَتھ یورُک سایڈ تہِ یِتھ کٔنۍ، یور تہِ روٚٹ مےٚ یَتھ کلیا پیٖسٕز چارَن یہِ سایڈ یِتھ کٔنۍ۔ ٹھیٖک چھا گوٚبُر؟ اَتھ چھِ اَسہِ اَمہِ پَتہٕ یَتَتھ 2.5 اِنچ چھِ أسۍ، لٔڈی چھِ أسۍ آسان ہمیشہِ 2 اِنچ۔ یورٕ تہِ چھِ اَسہِ یہِ 14 تیار۔ وۄنۍ چھِ اَسہِ یَتھ کَٹ نیُن کٔرِتھ، کَٹ چھِ اَسہِ یَتھ، کَٹِنٛگ چھِ اَسہِ یَتھ یِتھ کٔنۍ نِنۍ، کلیا پیٖسٕز ژۄن، یعنی کہِ ہٲنز یَتھ وَنان چھِ أسۍ، ہٲنز پیٖس ژور۔ یُس یہِ کَم سایڈ چھِ، یہِ چھِ اَسہِ یَتھ کَم سایڈَس سۭتۍ جویِن آسان کَرُن۔ یُس یَتھ یہِ یورٕ کَٹ سایڈ چھِ، بیٚیہِ یہِ سایڈ، یہِ چھِ اَسہِ پانَس کُن نیُن۔ اَتھ سایڈَس چھِ آسان اَسہِ پاکٮ۪ٹٕس اَتھ لَگاوٕنۍ۔ یُس وۄنۍ یہِ سایڈ چھِ، یَتَتھ چھِ آسان اَسہِ 2.5 اِنچ جَنٹٕسَس بۄن وَسُن۔ جویِن چھِ اَسہِ کَرُن یَتھ سۭتۍ۔ اَتھ چھِ اَسہِ پَتہٕ یَپٲرۍ چھِ اَسہِ یَتھ یہِ کَٹ نیُن کٔرِتھ، یُس اَتھ یہِ بۄن سایڈ اوس، فولڈ سایڈ اورٕ۔ بَنے یِم کلیا پیٖسٕز ژور، یعنی کہِ یَتھ أسۍ ہٲنز پَچہِ چھِ وَنان۔ یَتھ چھِ اَسہِ وۄنۍ مارک لَگاوُن، کلیا پیٖسٕز ژۄن چھِ اَسہِ لَگاوُن مارک، یعنی کہِ ہٲنز پیٖس ژور۔ یِم چھِ اَتھ پینل زٕ، یعنی کہِ یَتھ أسۍ وَنان چھِ راد کٲشِر پٲٹھۍ۔ یِم گٔے اَتھ کلیا پیٖسٕز ژور، یعنی کہِ یَتھ وَنان چھِ أسۍ ہٲنز پَچہِ ژور۔ یِم گٔے اَتھ اَسہِ پَتہٕ آرم، آرم چھِ سٲلِم وَنان اَتھ آرم۔ یِم اَتھ وۄنۍ یِم پیٖسٕز زٕ چھِ اَسہِ، یہِ چھِ آرم تہٕ بیٚیہِ کلیا پیٖسٕز ژۄن منٛز باگ لَگان، یعنی کہِ یَتھ أسۍ کٲشِر پٲٹھۍ کَژھوٲٹھ چھِ وَنان۔ یُس اَسہِ یَتھ یہِ کَپُر اَکھ سایڈ بَچوو اَسہِ، یَتھ أکِس سایڈَس منٛز نیران اَسہِ یَتھ چین پیٖسٕز ہٮ۪کان، چین پیٖسٕز چھِ اَسہِ یَتھ منٛز کَڑُن، بیٚیہِ چھِ اَسہِ یَتھ منٛز بٲن چھِ یَتھ لَگاوٕنۍ یَتھ پھٮ۪رنَس، جَنٹٕس پھٮ۪رنَس، سُہ تہِ چھُ اَسہِ اَتھ ییٚتھۍ پیٖسَس منٛز کَڑُن۔ وۄنۍ چھِ اَسہِ یَتھ پاکٮ۪ٹٕس کَڑٕنۍ، بہٕ ہاوو تۄہہِ یُس اَسہِ بیٛاکھ سایڈ اَتھ اوٚتامَتھ سُہ کَپُر بَچوو، یَتھ چھِ اَسہِ کَڑٕنۍ پاکٮ۪ٹٕس۔ وۄنۍ ہاوو بہٕ تۄہہِ پاکٮ۪ٹ کِتھ کٔنۍ چھِ کَٹِنٛگ کَران۔ 7 باے ہاف ترٛوو مےٚ اَتھ یور، یور تہِ ترٛوو مےٚ یہِ 7۔ 21 چھُ مےٚ ووٚنمُت، پاکٮ۪ٹ چھُ آسان کَڑُن۔ اَتھ چھِ کَٹِنٛگ نِنۍ کٔرِتھ یِتھ کٔنۍ۔